न्यूज़ 18 जम्मू कश्मीर लद्दाख तो हिमाचल में तुहद खैर मकदम तो बहुत तुहद मेज़बान सईद मंजूर। आज मौजूद इंटरनेशनल स्पाइस पार्क दुसू पांपरस मज यह स्पाइस पार्क बने तो यह आए खास कर अगर कत करो यम ज़ाफ़रान वोपदावन ज़मींदार तिमन खतर बने यह पार्क तो तम पार्क आव वारिया ज़्यादा फ़ायदे इन किसानन क्या स्पाइस पार्क ये मज तमाम तर तिम चीज़ यम वुनिक तान मैसर किसानन कह तो वन ये तिम चीज़ यम किसानन या पन्निस फसलस फरोग मिलो तो बे इंटरनेशनल मार्केट मिलो अस डॉक्टर खुर्शीद अहमद साहब मौजूद इंचार्ज स्पाइस पार्क इन करो कत वन स्पाइस पार्क के मुतलिक खुर्शीद साहब खैर मकदम तुम सैनिस प्रोग्राम तो वन तो स्पाइस पार्क बने तो क्या मुद्दा तो मकसद पार्क ये मज आए तिहज खतर खास सहूलियत मैसर कर ये मज तिमन जन पोश मज तिम कोंग कड़ान तम खतर स्टिग्मा सेपरेशन हॉल आई बना कलेक्शन यूनिट आव बना कलेक्शन यूनिटस पे आए रजिस्ट्रेशन तिमन कर पूरे 4-5 जमींदार या 6 जमींदार तम आई रजिस्टर कर तम पे आव तिमन जमींदारन ये फ्री ऑफ कॉस्ट क्रेट्स दिन यम जन गलत तरीकस मज तिम कोंग तुलान लिफाफन मज क्रेट्स आई दिन फ्री ऑफ कॉस्ट तिमन क्रेटन मज तिम कोंग अनान तिमन आई फैसिलिटी दिन ये आव तिमन कोंग कड़न ये वन स्टिग्मा सेपरेशन तम खतर आई ये 4 हॉल बना तिमन 4 हॉलन मज 430 मतलब यम जन नफर हेकन बिहित इकवट या हेको वन 270 to 570 फैमिली हेकन अके साथ बिहित तो कोंग कड़ित हेकन तम पे सारे खुद इंपॉर्टेंट अत चीज़ जरूरी चीज़ सो कि हकन मसल अक्टूबर नवंबरस मज पता टेम्परेचर दर्जा हरारत कम ग कुन सात अत रूद तन शीन तक पे नवंबरस मज टेम्परेचर कम हकन प्रॉब्लम जमींदारस ग अमिस पे 4-5 दोहन यह शेड मज थवन कमरस अकिस मज मगर तम क्या अत प्रॉब्लम कि अत मज खास जूज मतलब कलरिंग स्ट्रेंथ अमिच फ्लेवर ये वन अमुक महक ये वन या टेस्ट अमिक बिटरनेस ये वन तम सारी बुड़ान वोलेटाइल तम बुड़ान यम ये अम खतर थे एडवांस्ड वैक्यूम ड्रायर्स तिमन वैक्यूम ड्रायरन मज अमिस जमींदार बस 4 दोहन बजाय 40 मिनटन मज दिवान कोंग हकन यम समुक मयार क्वालिटी बरकरार रोजान तो यह बनान बैन अवी इंटरनेशनल मयारुक तवे वन कि यह सैफरान पार्क ये इंटरनेशनल लिंक वनकस ये वुचन इंटरनेशनल लेवल पे ताकि ये पे कोंग ग तथ फाइनली ये प्रोसेस गई तथ फाइनली जियोग्राफिकल इंडिकेशन लेबल दिवान GI मिलो अस पांपरस या वैली कश्मीर वैली मिलो अस GI जियोग्राफिकल इंडिकेशन सह प्रेथ कह जमींदार सुंद हक सह जियोग्राफिकल इंडिकेशन तम मूजूब ऑथराइज्ड यूजर डिपार्टमेंट ऑफ एग्रीकल्चर या सैन डायरेक्टर साहब ऑथराइज्ड यूजर तिम प्रेथ कह जमींदारस अपील कर तुम यू योर ये तुलियो फायदे तो पन कोंग ये तुम प्रोसेस करो एडवांस सेंट्रल टेक्नोलॉजी सत अमुक मयार रोज बराबर तो बे फाइनली लगे आखरस पे लगे GI लेबल सो GI लेबल क्या कर सो दिवान कशुर आसनुक सर्टिफिकेशन यह कशुर पांपरुक कोंग तो तम पे ये यह सर्टिफिकेशन मिले अम पे लेबॉर्ट्री मज ग्रेड सर्टिफिकेशन दिवान गोल लेबल लागो प्रोसेस ये कोर तथ लेबल लागान ये ग्रेड सर्टिफिकेशन करो यह नान दुनिया सारे खुद स्पेशल ग्रेड सारे खुद सुपर स्पेशल ग्रेड नान ये प्रोसेस करो सैफरान पार्क मज तो अम क्या कि अम कंज्यूमरस ताम वातान तमिस श्योरिटी रोजान एश्योरेंस रोजान तो तथ बजाय सह मार्केट प्राइस दिवान अगर तमिस मार्केटस मज मिले 100 रुपये 120 रुपये सह 200 रुपये 220 रुपये दिन खतर तैयार युस जन पतम एवरेज रूदमुत 2,20,000 2,28,000 2,30,000 सह कुनमुत ये तो ये जन तथ बरक्स मार्केटस मज 1,20,000 तो 30,000 अमुक मतलब गो कि जमींदारस 70 पे लक्ष रुपये ताम फायदे दिवान अकिस किलोस मज हाँ तम खतर चीज पे जमींदारस कर तिक मार्केट बनान यह बन अके साथ क्या वार वार बनान जमींदारस पे थोड़ा बहुत अम खतर वेट कर ऑप्शन अगर जमींदार बोय पान ती नी वापस GI लेबल लगित बो तमस बंद कर बराबर तमिस सर्टिफिकेट दिन रिपोर्ट दिन टेस्ट रिपोर्ट दिन सह हे पान मार्केट कर अगर वन तमिस अगर सह सबर कर सह वन ना मे सा गन 70,000-90,000 अलाव इन तेल ये थवान तमिस ऑप्शन दिवान तमिस फैसिलिटेशन दिवान ई ऑक्शन ब्या सेंटर यथ मज ई ऑक्शन दिम लॉट क्रिएट कर तम जमींदारन हंद कोंग ऑक्शनस पे त्रावान तो तथ मज ऑक्शन पैन इंडिया बायर तो तिमन रेट गोड़े जमींदारन सत्य तय कर क्या तो तथ पे तिम बिडिंग तो जमींदारस डायरेक्टली
پونسہٕ واتان اکاؤنٹس منٛز یُتھُے ہورٕ پیمنٹ گژھِ تٔمِس گژھِ ڈایریکٹلی پونسہٕ اکاؤنٹس منٛز ییٚمیُک فٲیدٕ چھُ زٔمیٖندارس تیوٗت کہِ یہِ نہٕ سُہ سوٗنٛچتھٕے ہیٚکہِ کہِ تٔمۍ سُنٛد کۄنٛگ یُس چھُ انٹرنیشنل لیولہِ ہُنٛد چھُ بنان پروڈکٹ اکھ یۄس یہِ بوتل چھِ یہِ چھِ ایکسیپٹیبل گلوبلی تہٕ اتھ ہیٚکہِ نہٕ کٕہٕنۍ تہِ چیلینج کٔرِتھ کُنہِ تہِ جایہِ دُنیاہس منٛز کہِ یہِ نسا چھُنہٕ کٲشُر کۄنٛگ یہِ چھُ ساروی کھۄتہٕ بوٚڑ فٲیدٕ یتھ تہٕ امہِ پتہٕ زٔمیٖندارس أکسٕے چھتس تل یہِ انٹرنیشنل لیولہِ ہٕنٛز یۄس پارک چھِ أکسٕے چھتس تل چھِ أمِس سارے فیسلٹی اسہِ تھایمٕژ ہۄکھناونٕچ أمِس سٹگما سیپریشن پیکیجِنگ تہٕ فاینلی مارکیٹنگ. سٮ۪ٹھاہ شُکریہ تُہُنٛد. یِم اَسہِ ڈاکٹر خُرشیٖد صٲبنو ووٚن یۄس یہِ سپایس پارک بنے ییٚمہِ سۭتۍ کوٗتاہ فٲیدٕ آو کِسانن خاص کر اگر أسۍ زعفرانٕچ کتھ کرو کٔشیٖرِ ہُنٛد زعفران چھُ دُنیاہس منٛز مشہوٗر زعفران تہٕ ییٚمہِ سۭتۍ میلے یتھ واریاہ زیادٕ شناخت کیازکہِ وٕنکیٚن چھُ دُنیاہس منٛز پرٛزناونہٕ یِوان ییٚمہِ سپایس پارکہِ ہٕنٛدِ بہانہٕ چھُ یِوان دُنیاہس منٛز پرٛزناونہٕ یہِ کۄنٛگ کیازکہِ یہِ ہسا چھُ #1 دُنیہُک #1 کۄنٛگ. اُمید کرو کہِ یِم تہِ کِسان چھِ تِم تُلن بھرپوٗر ییٚمیُک فٲیدٕ. بہٕ چھُس سعید منظوٗر نِوٕز 18 جموں کشمیٖر لداخ ہماچل خٲطرٕ دُسوٗ پامپرٕ پٮ۪ٹھ. ناظرین گراؤنڈ رپورٹ کس یتھ شمارس مجھ تہد خیر مقدم بس مدثر قادری. ناظرین آج کرو کت کھیلن ہز یت پہ زن جموں کشمیر گورنمنٹ یا اگر گورنمنٹ کت کرو مختلف پروگرام عملان تکیاز زیادہ کھت زیادہ گھن نوجوان راغب کھیلن کن تو ونکس مٹن کس أکس تواریخی سٹیڈیم یتھ زن ٹک باغ ناو تتہ تو تھی ہیٚکِو وچھت یہ مٹن پریمیئر لیگ اس زن شروع گو أزکہِ پٮ۪ٹھ تو تم مختلف ٹیم یم زن ساؤتھ کشمیرک تم اتھ مز شرکت کران تو بنیادی مقصد امیک یہ زم زن نوجوان یتک تم گھن کھیلن کن زیادہ کھت زیادہ راغب تو کرکٹ ہِوٮ۪ن کھیلن گژھِ وتھ بہ میلُن تو تُہۍ ہیٚکِو وچھت اسہِ سۭتۍ چھِ کینٛہہ تماشٲیی تہِ ییٚتٮ۪ن جُڑِتھ یا ییٚتِکۍ اگر زیٖزس شہرین ہٕنٛز أسۍ کتھ کرو تِم چھِ اسہِ سۭتۍ موٗجوٗد ونکس تو کوٗشش چھِ یِہے یِوان کرنہٕ زِ یِتھ پٲٹھۍ زن آز سماجس منٛز اکھ نوسوٗر چھُ ڈرگ اڈکشنُک پھٔہلیومُت سُہ نوسوٗر گژھِ ختم یُن کرنہٕ تہٕ تمیُک یُس وٲحد ذٔریعہٕ یا اگر أسۍ بُنیٲدی ذٔریعٕچ کتھ کرو سُہ چھُ کھیل کوٗد تہٕ ونکس چھِ کرکٹ یِتھ پٲٹھۍ اسہِ ووٚن کرکٹس کُن چھِ زیادٕ کھۄتہٕ زیادٕ نوجوان رٲغب سپدان یا باقین کھیلن ہٕنٛز تہِ اگر أسۍ کتھ کرو زیادٕ کھۄتہٕ زیادٕ چھِ نوجوان تُکُن رٲغب سپدان تہٕ اسہِ سۭتۍ چھِ کینٛہہ ییٚتِکۍ زیٖزس شہری یِمو منٛز زن کرکٹر تہِ چھِ کینٛہہ سٲبق کرکٹر روٗدمٕتۍ کینٛہہ چھِ چیئرمین مختلف ٹیمن ہٕنٛدۍ تہٕ یِمن نِش یژھو زانُن اتھ متعلق. تنویر صٲب تُہُنٛد چھُ خٲر مقدم تُہۍ چھِو MI ایگلز تہِ رِپرٛزنٹ کران یُس زن اکھ اہم ٹیٖم چھُ یِوان ماننہٕ یتھ مٹن پریمیئر لیگس منٛز تہٕ کیاہ چھُ تُہُنٛد خیالات کیاہ چھِ تُہٕنٛدۍ تاثرات مٹن پریمیئر لیگس متعلق؟ یہ یتھ کٲٹھۍ ونُن یتھ بارس منٛز یہِ گوٚو پٔتِم 3 ؤری ہیٚتھ گٔے مٹن پریمیئر لیگ شروع. یہ چھِ اکھ اصل کوٗشش اکھ ییٚتہِ آو جان کالٹی کرکٹ گِنٛدنہٕ. لاسٹ ایئر گوٚو تھوڑا سا گراؤنڈ اوس پریپیئر گژھان وکٹ اوس پریپیئر گژھان بیٚیہِ کوٚر یِمو بیٚیہِ شروع اور یہ اچھی شروعات ہے. انشاءاللہ اچھے اچھے کرکٹرس آتے ہیں یہاں پہ کرکٹ کھیلنے کے لیے اور لوگوں کو بھی اچھا کرکٹ کھیلنے کو دیکھنے کو ملتا ہے. تو سجاد صٲب چھِ ییٚتٮ۪ن یِم زن ییٚتِکۍ زیٖزت اکھ شہری چھِ تہٕ یِہٕنٛز تہِ روٗز اکھ پہل یُس زن مٹن پریمیئر لیگ یُس زن أزیُک ایڈِشن چھُ ییٚمہِ ؤریُک ایڈِشن چھُ سُہ آرگنایز کرنس منٛز. سجاد صٲب تُہُنٛد چھُ خٲر مقدم کیاہ چھُ تُہۍ یژھان ونُن یِتھ پٲٹھۍ زن ڈرگ اڈکشن لبنہٕ چھُ یِوان آز تہٕ یِتھ پٲٹھۍ زن ممبر پارلِمیٚنٹ حسنین مسعودی صٲبن کوٚر یہِ اِناگریٹ باضٲبطہٕ یہِ مٹن پریمیئر لیگ تِمو تہِ دیُت زیادٕ زور أتھۍ پٮ۪ٹھ زِ ڈرگ اڈکشن گوٚژھ ختم گژھُن تہٕ وار اگینسٹ ڈرگ اڈکشن یعنی کہ وادہ دوٚپ تِمو پرٛٮ۪تھ کانٛہہ ٹیٖم بنٲیِن پننہِ پننہِ جایہِ. تُہُنٛد کیاہ چھُ؟ اصل چھُس بہٕ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار کہِ تُہۍ چھِو بار بار یِوان یہِ کرکٹ پرموٹ کرنہٕ خٲطرٕ. یُس یہِ مٹن کرکٹ ایسوسیشن چھُ چوٗنٛکہِ یِمن چھِ ییٚتہِ چھِ اَسہِ یہِ آیڈنٹی اکھ کرکٹٕچ فرام ویری سٹارٹ روٗدمٕتۍ بٔڑۍ بٔڑۍ کرکٹر چھِ یِم زٔمیٖنہِ فٲیدٕ کٔرمٕتۍ تہٕ تٔتھۍ سلسلس منٛز گٔے پٔتِم 3 ؤری اَسہِ یہِ حظ یہِ مٹن پریمیئر لیگ امیُک اہتمام کران تہٕ گۄڈٕنِکۍ 2 ایڈِشن گٔے اتھ منٛز یہِ حظ یہِ میٹس پٮ۪ٹھ اَسہِ اوس اِنکمپلیٖٹ تمہِ ساتہٕ یہِ ٹٔرٕف تہٕ بہٕ یۄس ونکیٚس پریزنٹ ایسوسیشن چھِ یا یِمن سۭتۍ پرٲنۍ کرکٹر چھِ یِمو کوٚر بڑٕ اہم رول اتھ منٛز یِمو کوٚر زبر محنت مشقت تہٕ فاینلی گٔے یِم کامیاب ٹٔرٕف بناونس منٛز تہٕ اتھ سۭتۍ سۭتۍ اکھ چھُ یتھ منٛز یِوان اَسہِ نٔے یِم کرکٹر چھِ تِم چھِ یتھ منٛز نموٗدار گژھان اتھ اسپیکٹس منٛز یِم اورٕ یِوان چھِ نٔے تِمن چھُ اکھ ایکسپوجر میلان امہِ سۭتۍ چھُ کرکٹ پرموٹ گژھان تہٕ بیٚیہِ چھُ بوٚڑ بار بینِفٹ یتھ منٛز کہِ یِم ونکیٚس سوشل ایولٕز چھِ سمٲجی بدعات یِم چھِ سمٲجی یِم خرافات یِم چھِ کم سے کم چھُ اگر نہٕ کِہیٖنۍ کم سے کم چھُ بچہِ تِمن نِش دوٗر روزان چھُ بوٚڑ بار یِتھ کٔنۍ ونکیٚس ووٚن اَسہِ آنریبل MP صٲبن کہِ یہِ چھُ وار اگینسٹ ڈرگ ایڈکشن تہٕ وِد رِزلٹ یہِ چھُ اکھ اصل ٹوٗل ٹیکنیٖک اکھ کہِ ٹُو پرووایڈ ٹُو پروٹیکٹ دیٖز گایز آر سٹوڈنٹس فرام دی سوشل ایولٕز. مشتاق صٲب چھِ اَسہِ سۭتۍ موٗجوٗد یِم پانہٕ کرکٹر روٗدمٕتۍ چھِ. مشتاق صٲب کیاہ چھِ تُہٕنٛدۍ تاثرات یِتھ پٲٹھۍ آز وٕچھنہٕ چھُ یِوان زِ نوجوان پُے یۄس زن چھِ سٲنۍ سۄ چھِ زیادٕ کھۄتہٕ زیادٕ مٲیل سپدان یِمنٕے ڈرگس کُن. ڈرگ اڈکشن چھُ زیادٕ وبٲیی سنگیٖن صوٗرت حال چھِ اختیار کٔرمٕژ تہٕ کیاہ چھُو تُہۍ یژھان ونُن یُس زن کھیل کوٗدن گژھِ زیادٕ کھۄتہٕ زیادٕ فروغ یُن دِنہٕ؟ بے شکن رائٹ فرام ویری بگننگ چھُ سون مقصد یِہوے کہِ اکھ بچہِ گوٚژھ روزُن ہمیشہِ بیڈ اِنفلنسن نِش دوٗر. سون مقصدٕے چھُ کہِ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن چھِ أسۍ یوٗت چھِ أسۍ کوٗشش کران أسۍ چھِ لۄکٕٹۍ لۄکٕٹۍ
कैंप बनावन मतलब कह इंडिविजुअली तुन तीस कोशिश करान कि क्रिकेट गोस गसन अत पे मल ग लड़के कि युन यह बिदत वनकन समाज मज गोमुत गिंदन मे वो आज सिंस लास्ट 50 years बहुत सटल गिंदान मगर वुनिक तान जहन तह कुछ शे वुचमुत सैनिस टीमस मज कह बैड बॉलस सत न दुत अत मज कह पार्ट वनकन सन कोशिश यह कि वनकन गोस बच्चे अत गेम क्या पार्ट एंड पार्सल वनकन एजुकेशन सह वनकस प्रोफेशनल बनो यूथ प्रोफेशनल कि यमिस अत मज कैरियर बन और उसको किसी चीज़ की जरूरत नहीं पड़ती है। बिल्कुल यमिस अत मज कैरियर बन तमिस बे कुछ चीज़ जरूरत क्या मगर सत वन जन ड्रग एडिक्शन जन वबाई सूरत हाल अख्तियार कर्म सह खत्म करने खतर असल जरिए। रियाज साहब तुम क्या तासुर? जनाब बिल्कुल यह असल पहल पतम 3 वरी बेहतरीन टूर्नामेंट ये मड तरफ जन ऑर्गनाइज गसान यह अम खतर असल पहल कि जन नव जनरेशन सन ड्रगन कुन गमित तो मे बासान यह कदम यम जन बच्चे अम नश दूर रोजन और यह बड़ बे बूस्ट मिलान जन नई क्रिकेटर्स लकट लड़के तम जन नेशनल लेवल या स्टेट लेवल प्लेयर तम योथन तुंद परफॉर्मेंस वुचान तुंद टैलेंट वुचान सन बच्चे अम तुम बूस्ट मिलान मॉरल सपोर्ट मिलान तो यह बड़ बेहतरीन कदम सीनियर साहब तसदुक रशीद साहब मौजूद यम जन ये बाशिंद तो यहून किरदार रूदमुत इस जन सपोर्ट्स अगर कत करो तथ वतबो दिन खतर तसदुक साहब तुंद तासुरात मटन प्रीमियर लीग 3 एडिशन ना यह बड़ जान कोशिश मटन प्रीमियर लीग दरअसल यह हर वरी टूर्नामेंट गिंदने ये जन गावन गुठन मज टैलेंट तिहद खतर बोड़ बार प्लेटफॉर्म क्या यहज परफॉर्मेंस असल रोजान तम पे बजन बड़न टूर्नामेंटन मज और खास कर जम्मू कश्मीर क्रिकेट एसोसिएशन ट्रायल्स ये प्लेयर लोकेट गसान तिम मन जज्बह बढ़ तो टैलेंटेड प्लेयर आमिस बड़ बड़िस प्लेटफॉर्मस पे मौका आज मटन स्पोर्ट्स फेडरेशन ये कोशिश कर ये मज मटनिक सारी मोअज़्ज़िज़ीन और तम प्लेयर यम जन फॉर्मर क्रिकेटर्स रूदमित यम जन अड़ी रोजन वाल तम बुजुर्ग मगर तिमन क्रिकेटस सहित हमेशा दिलचस्पी रोजम तो तिम मौजूद और खास कर जन मेहमान खसूसी तम मेंबर पार्लियामेंट क्या मेंबर पार्लियामेंट वॉइस मटनिक लुको क्रिकेट लवर्सो त्रो तिमन नश कह डिमांड तो तिमो कर यकीन दहानी यह गछ पूर खास कर रोलरच डिमांड चेंज रूमच डिमांड लेकिन मटन क्रिकेट फेडरेशन कोशिश हमेशा रोजन चाहे नशीली अद्वियातन हुंद खात्म यो यीस कालस मोतबर समाजुक तामीर पन्ने पान पे करो तो मे बासान कहीं कोशिश गीस कालस सक्सेसफुल क्या तथ मिल कामयाबी क्या पे सारे चाहे नशीली अद्वियात चाहे समाजी बुराई और जन माहिरन हमेशा तम वन कि परनस लिखनस मज बेहतर सह स्पोर्ट्स मज स्पोर्ट्स मज सह बेहतर परनस मज तो आज अकिस बनी नवा इंसानस टाइम गसान तमें आय मैनेज क्या तो बेहतर पे सेहतस पे कॉन्सेंट्रेट कर मटनिक लुकन हंद खतर खुशकिस्मती कि मटनिक लुक वन स्पोर्ट्स दिलचस्पी थवान तो कोता जान अगर पे सेहतस पे कॉन्सेंट्रेट करो और ये टिकबाग तुलो टिकबाग गो सह ग्राउंड ये वनकस मौजूद तो यह तुलो भरपूर तरीकस मज फायदे तो ज्यादा खुद ज्यादा टूर्नामेंट गिंदना बिल्कुल इनफरादी रोल इनफरादी किरदार अदा करने की जरूरत तसदुक सबन फरमो तो तेली है कि अगर ड्रग अब्यूज कत करो ड्रग एडिक्शन तेली है तमिक खात्म मुमकिन सपदित तो बे फिर हेसो तुम वुचतो तुम ये व्यू जन मटनुक तवारीखी स्टेडियम टिकबाग तो ये वनकस मैच गिंदने तो सती यह कोशिश कर जन खेल कूद तथ गई ज्यादा खुद ज्यादा वतबो मिलन बे जन मसाइल निजी मसाइल स्पोर्ट्स लवरन या इन प्लेयरन तो तथ कुन गवर्नमेंट तवज्जो मबजूल कर ताकि तम जन मसाइल तुद सदबाब सपदे हिमाचल मज तुम खैर मकदम तुम वुचान जम्मू कश्मीर हिमाचल तो लद्दाख नाजरीन आज करो हार्टिकल्चर सेक्टरस पे हार्टिकल्चर सेक्टर जम्मू कश्मीर रीढ़ की हड्डी यानी कि हार्टिकल्चर एग्रीकल्चर ठीक आशर यानी किसान सं तो जमींदार सं जिंदगी बेहतर बना तिकान ज्यादा पानस मेव बागन सो या खेत खलियान सत पन रोजी रोटी कड़ा लेकिन आज गई सह कत कि आजुक मौसमस मज आव बदलाव लगातार मौसमी हालात बदलान तो एग्रीकल्चरस तो गो नुकसान हार्टिकल्चरस तो गो नुकसान हार्टिकल्चरस मज सोन मेव बाग डून इन तो गो वारिया नुकसान यम सह मुश्किलात गई वक्त वक्त गई जालबेरी सत गई कि मेव बागन गो नुकसान खेत खलियान गई तबाह पनीरी गई तबाह
ام سب گو ہارٹیکلچر تو ایگریکلچر سیکٹر تباہ تو لوگ کران وہ سرکارس یہ گزارش کہ یہ ہسا گھس اخ ناگہانی آفت قراری دن تاکہ اخ ریلیف بوڑ بار پیکیج ملے تاکہ یوان کسان تو یا مالکان باغات ام بچار تو ہیکان پن وری بی کرت تکیاز میوس گو نقصان میوس وس میو بچامت اس ونکس کلین پہ میو سہ گومت دوگی یعنی کہ سہ دوگی گو تیل ہیکو سہ میو استعمال مز لگت کی یعنی کہ لوگ گئی زبردست پریشان وہ سرکار سری یہ گوہار لگاوا کہ سرکار گھس نقصان کے تخمین خاطر علاقن من ٹیم سوزی تو بیٚیہِ یُس تۄہہِ نقصان گوٚمُت چھُ تمچ بھرپٲے گژھِ گژھٕنۍ اکھ بوٚڑ بار ریلیف پیکیج گوٚژھ گژھُن اسہِ سۭتۍ چھِ واریاہ لُکھ یِمن سۭتۍ پرژھو کہ اس بار کوتاہ گوٚو ہارٹیکلچرس تو ایگریکلچرس نقصان ہسا تۄہہِ باسان کہ یم برونٛٹھ کَنہِ سۭتۍ گوٚو کہ ہارٹیکلچر ایگریکلچرس نقصان کافی نقصان جناب کافی نقصان گوٚو یپٲرۍ حظ میوٕ چھُ ختم وارِ چھِ ختم یپٲرۍ حظ پٔنیٖر چھِ ختم سورُے چھُ ختم یپٲرۍ حظ آبٕے آب چھُ پرٛٮ۪تھ کانٛہہ دِوان نظرِ یپٲرۍ حظ یہِ چھُ بوٚڑ بار سانیا یپٲرۍ حظ کٔشیٖرِ ہِنٛدِ خٲطرٕ یپٲرۍ حظ یُس نۄقصان کٔشیٖرِ منٛز آز گوٚو نہٕ حظ یہِ گوٚو یہِ ہٮ۪کو نہٕ زٕہٕنۍ پٔرِتھ یوٗت نۄقصان چھُ وٕنکٮ۪س کُلۍ گٔے ختم یپٲرۍ حظ سون اِمنٕے پٮ۪ٹھ اوس سون مطلب دارٕ مدار اوس اِمنٕے چیٖزن پٮ۪ٹھ یپٲرۍ حظ ییٚلہِ یہِ ختم گوٚو لوٗکھ گٔے بے سہار تُہۍ کیٛاہ ٲسِو سرکار سے اپیل کران کیٛاہ أسۍ چھِ سرکارس یہِ اپیل کران یُس یہِ موسم یوت روٗد تُہۍ وٕچھِو جوٗنُک وقت چھُ یتھ منٛز کیُتھ اوس آسان یپٲرۍ حظ موسم گوٚو بے حال حظ وٕنکیٚنٕچ حالاتٕے چھِ یِژھٕے یپٲرۍ حظ سرکارس چھِ یژھان تُہۍ دِیِو تۄہہِ بوٚڑ پیکیج اکھ یِمن لوٗکن ہٕنٛدِ خٲطرٕ تاکہِ یِم ہٮ۪کن پنٕنۍ زندگی کانٛہہ بسر کٔرِتھ امہِ برونٛٹھ وٕچھمُت یُتھ موسمی حالات یتھ منٛز أزکِس حالتس منٛز یتھ منٛز موسم گوٚژھ آسُن بڑٕ بہتر آز چھُ ڈوٹھ شیٖن تہِ پیٚوان روٗد تہِ لگاتار بہٕ چھُس جناب قریٖب قریٖب آسہٕ بہٕ 65 مگر مےٚ چھُنہٕ یِژھ موسمی حالات زٕہٕنۍ وٕچھمٕژ یُس ماجہِ جوٗنس منٛز تہٕ مئیس منٛز یُس حالات آز بنے کٔشیٖرِ ہٕنٛز یہِ چھنہٕ زٕہٕنۍ اَسہِ وٕچھمٕژ وٕنِچ تام ژٕ وٕچھ حظ آلریڈی وٕچھ ژٕ یپٲرۍ حظ لُکھ چھِ پریشان پرٛٮ۪تھ حال یپٲرۍ حظ نہ چھِ کٲنٛسہِ سبزی وارِ منٛز نہ چھِ کِہیٖنۍ یُس یہِ مطلب اوترٕ گٔے جالہٕ بٲری تُہۍ وٕچھِو یپٲرۍ حظ برابر سَمجھا شیٖن یپٲرۍ حظ شیٖن اوس زن سڑکو پٮ۪ٹھ یپٲرۍ حظ اَمہِ سۭتۍ گوٚو سورُے سون یُس تہِ یہِ حظ یہِ سون یہِ حظ یہِ میوٕ اوس یا باقٕے چیٖز ٲسۍ یا ڈوٗنۍ ٲسۍ تِم گٔے سورُے حظ گوٚو درہم برہم سُہ تتھ چیٖزس چھُنہٕ وٕنکیٚنس اَسہِ یپٲرۍ حظ اَسہِ نِش کانٛہہ سہار یپٲرۍ حظ سُہ أسۍ کرو سرکارس یِہے گُزٲرِش پننس ایڈمنسٹریشنس کرو یہ گزارش تم واتن یہ سن کت گورمنٹس نش یپٲرۍ تاکہ گورمنٹ دِیہِ امہِ خٲطرٕ بوٚڑ بارٕ پیکیج اکھ یِمن لوٗکن ہٕنٛدِ خٲطرٕ کٲشرٮ۪ن چھُ صرف ہارٹیکلچر اکھ سیکٹر تہٕ ایگریکلچر سیکٹر یتھ پٮ۪ٹھ پنُن زندگی گُزاران بالکل جناب یِہے بالکل جناب امہِ علاوٕ چھُنہٕ یِمن نِش کِہیٖنۍ امہِ علاوٕ کُس کٲشرٮ۪ن نِش بیٚیہِ کُس امہِ علاوٕ چھُ کٲشرٮ۪ن نِش کیٛاہ چھُ بیٚیہِ سر تۄہہِ چھا باسان یُس یہِ موسمی حالات چھُ یہِ اوس خراب کٲشِر پٲٹھۍ تۄہہِ چھا باسان اَمہِ سۭتۍ گژھِ ایگریکلچر تہٕ ہارٹیکلچر سیکٹرس کینٛہہ نۄقصان جناب لازمی کتھا اکھ چھِ کہ موسمی حالاتن پٮ۪ٹھ چھُ آسان یعنی کہ تمام یُس زراعت چھُ زراعتُک دارمدار چھُ آسان موسمی حالاتن پٮ۪ٹھ امہِ خٲطرٕ چھُ تاپھ تہِ ضروٗری تہٕ منٛزٕ منٛزٕ چھُ رحمتِ باران تہِ ضروٗری مگر ییٚلہِ لگاتار ییٚمہِ روٗد پیوان چھُ تہٕ أسۍ وٕچھان چھِ یِہُس مطلب یِم عام زمین یعنی کہ دانہِ وۄپداونہٕ خٲطرٕ تھجوان یِم آسان چھِ تھجوانن ہُنٛد تھل تہِ بنے نہٕ ٹھیٖک پٲٹھۍ کینٛہہ تہٕ باغن منٛز گوٚو یِہُس گۄڈنیتھ ییٚلہِ أسۍ وٕچھان چھِ ییٚلہِ ابتدٲیی دورس منٛز یہِ حظ یہِ شروعاتس منٛز ژھٹھ لٔج کُلٮ۪ن پھٕلے سۄ تہِ گٔے برٕ تہٕ سۄ تہِ سُہ فصل تہِ بنیو نہٕ ٹھیٖک پٲٹھۍ کینٛہہ تہٕ وٕنکیٚس دانہِ فصلس پٮ۪ٹھ چھُ تَمہِ آیہِ اثر تہٕ لہذا لٲزمی کتھ چھِ کہ موسمی حالاتو کِنۍ چھُ ایگریکلچر حالاتن پٮ۪ٹھ بڑٕ بُرٕ اثر چوٗنٛکہِ زٔمیٖندارس زن آسان چھُ زٔمیٖندار سٕنٛز زن اِکانمی چھِ آسان تَمِچ بیک بون چھِ آسان زٔمیٖن زراعت تہٕ زبردست اکھ گوٚو روٗد تتھ سۭتۍ یُس تُہۍ اوترٕ وٕچھِو جالہٕ بٲری تہِ گٔے زبردست تہٕ اَمہِ سۭتۍ ووت زٔمیٖندارس مطلب بیلسٕے منٛز ونو أسۍ واپسٕے منٛز ووت أمِس زبردست نۄقصان تہٕ ہر لحاظ چھُ وٕنکیٚس زٔمیٖندار مایوٗس تہٕ صحیح زٔمیٖندار چھُ یہِ کران توقع کہ گورمنٹ سرکار تھٲیہِ سانہِ نۄقصانُک جٲیزٕ تہٕ اَمہِ پتہٕ دِن اَسہِ زن اَمِچ کرن تلٲفی نۄقصانٕچ کرن تلٲفی اگر نہٕ تہِ گژھِ کینٛہہ تیٚلہِ گژھِ زٔمیٖندار بِچور دٔچھنس پٮ۪ٹھ ونہٕ بہٕ خۄدا رٔچھِنۍ گژھِ مجبوٗر اور تٔمِس لگن پھاکہٕ تٔمِس عیال لگہِ پھاکہٕ اگر تٔمِس بچہِ آسہِ سکوٗلس منٛز پران تٔمِس چھُ بچہِ کرُن سکوٗل نِش رُکاوُن سُہ ہیٚکہِ نہٕ بچس وردی تہِ یوہس أنِتھ کینٛہہ تِکیازِ مےٚ چھِ ذٲتی طور پتہ یُس زن میل چھُ آسان مرژٕوانٛگن کُلۍ
تمام باقی شکر نورو اگر ڈون کپوار شان ڈون ات پہ کپوار اکانمی تو تم گئی ٹوٹلی ختم ڈوڑ سے روٗد تم گئی مطلب ڈون لگمت اصل ڈون لگمت تو ساری آئی تم جناب ڈوڑ سن پتھر ورست گو حد نش علاوہ اس کم زیادہ گزار پکان کُلین پن باغس پہ مطلب تو یہ گو اللہ تعالیٰ دن نجات اللہ تعالیٰ دن نجات کہ اس گئی دباس رات پہ مطلب اوکن وشتی ہکان کی تس پوزیشن گئی ات کہ گنٹس ڈوڑس گنٹس پہ تیت ڈوٹھ اللہ تعالیٰ دن نجات اللہ تعالیٰ اس دپا کہ زند روزن مطلب مشکل ہے کیا باسان کوتاہ مشکلات تہد یہ باغ باسان سوری تباہ گومت ختم بالکل ختم روز پنہ برات تھی ڈوٹھ گزارش نیٹ ورک 18 خطر کپوار پہ یہ سلطان ناظرین آداب تھی نیوز 18 گراؤنڈ رپورٹ وچان تو بہت ساجد رسول ازکس گراؤنڈ رپورٹ کس شمارس مز کرو اس کت اس گلاس فصل یعنی چیری تمہ حوالہ تو آمت ضلع بنڈپور کس اکس علاقس مز یت نیزبل سوناواری ونان تو اس ستس زمیندار گلاسن حوالہ کام کران تو ات فصلس متعلق یسو نش زان چونکہ تھی پی واریاہ کال گو پتم کینسن دہن مز موسم تہ خراب تو یہ کیت فصل یہ کس پروڈکشن تو کیا توقعات تو کیا مزید مطالبات تمہ حوالہ کرو نش کت جناب گوڑ تو اس تعارف پن عبدالحمید بٹ حض صنب حاجی غلام احمد بٹ بہت روزان نیزبل بہت اخ باغ وول بہت بس گلاس وول گلاس ولاس ہیوان تقریباً گئی 20 ؤری یتھ ست وابستہ تو یہ ماشاء اللہ گلاس واریاہ اصل تو بیٚیہِ چھِ ویٹھ تہِ مگر موسمی حالات ٲسۍ تھوڑا خراب تو ات مز پیو اسہِ روٗد تہِ پیو البتہ ڈوٹھ ووٹھ پیو نہٕ کہیٖنۍ امہِ سۭتۍ گٔے تھوڑا اسہِ یِم گلاس خراب باقٕے ماشاء اللہ ریٹ چھِ واریاہ اصل أسۍ چھِ فروٹ منڈی ییٚتہِ ززُن تہِ نِوان ییٚتہِ اسہِ ریٹ چھِ اصل یِوان وٕنکیٚنس چلان تقریباً 100 پٮ۪ٹھ 150 رۄپیہِ تام چھِ اتھ ریٹ فروٹ منڈی چھِ نِوان أسۍ پٲرِم پورہ تتہِ چھِ 100 رۄپیہِ پٮ۪ٹھ 110 رۄپیہِ تام اسہِ ریٹ گژھان اسہِ چھِ ییٚتٮ۪تھ یہِ نزدیٖک منڈی اسہِ چھِ یِوان باپٲرۍ تہِ ییٚتہِ یِم چھِ شامس أسۍ پونٛسہٕ تہِ دِوان 157 رۄپیہِ 160 رۄپیہِ کُن أسۍ ییٚتی ڈبہٕ یِمن پیکنگ کٔرِتھ تو تھوڑا خرچی ات سری پہن باقی ریٹ ونکس امیک سیزن کر سٹارٹ گژھان تو چونکہ یہ نوزک پھل مان تو کر ختم گژھان ات کم مدتس مز گژھان یہ پتہ ایکسپورٹ باضابطہ تو خطرات ما کی روزان نا ات بذاتی گئی یہ گژھان 5 پٮ۪ٹھ 8 مئی تان گژھان یہ تیار اول نمبر گلاس ات یہ گئی موسم تھوڑا خراب پہن تو یہ وول 15 مئی پہ گو یہ 20 مئی پہ سٹارٹ تو 10-15 دہ گو یہ پتہ کیا موسمی حالات ٹھیک ٹھنڈی گئی تو ام کن گو یہ گلاس چیری واریاہ پتھ تو ونکس ماشاء اللہ موسم ٹھیک مگر شامس روٗد پیوان ام کن ہکان زیادہ مشکلات باقی انشاء اللہ ونکس ریٹ اصل گژھان تو کلر تہ گو واریاہ اصل تو ام روٗدٕ سۭتۍ بار بار یہ روٗد پیوان یم گلاس پھٹان ام پتہ گژھان خراب ونکس تیار اول نمبر گلاس تو بیٚیہِ مخملی ات ونان گۄگجہِ مخمل تو بیٚیہِ بیاکھ مخمل کٲشُر مخمل یِمے چھِ ونکس والان تو یِمے چھِ ونکس پیکنگ کران پیکنگ کٔرِتھ گژھان پتہ دہلی تہِ گژھان ایئرپورٹ گژھان پتہ جہاز کہِ ذریعہ باقین شہرن مز گژھان بیٚیہِ زیادٕ ییٚتہِ ٹوٗرسٹ زیادٕ چھِ کھٮ۪وان یِم ٹوٗرسٹ ؤری کران زیادٕ استعمال یِم گلاس اگر موسمی حالات یتھے کن اصل روز تو اچھی واریاہ فائدہ کیازِ ٹوٗرسٹ نِوان ییٚتہِ واریاہ یِم گلاس اچھی ییٚتہِ أسۍ چھِ پہاڑس سۭتی ییٚتٮ۪تھ یِم باغ یتھ چھِ ونان وڈر اسہِ نیزبل وڈر یتھ چھِ شامس یِوان باپٲرۍ ییٚتہِ یِم چھِ اتسٕے کٮ۪تھ اسہِ پونٛسہٕ دِوان اچھا جناب مے ؤنتو یُس تُہۍ یُہُس گورمنٹ ونان کہ یُہُس توقع کہ جموں کشمیرس مز بڑِ یِم سیاح چھِ یِم ٹوٗرسٹ تِم یِن یور تو چونکہ تۄہہِ تہِ نزدیکی مز یور مانسبل یا وُلر لیک خلق تۄہہِ کیٛاہ چھُ باسان تمہِ سۭتۍ چھا اتھ کانٛہہ اثر پیوان تۄہہِ بڑے تمہِ سۭتۍ اتھ منٛز واریاہ جناب چھُ بڑان اسہِ تمہِ سۭتۍ اثر کیازِ اسہِ چھِ مانسبل ییٚتہِ واریاہ نزدیٖکٕے اور چھِ ٹوٗرسٹ واریاہ یِوان اگر کانٛہہ دوس ڈبہٕ ہتھ والہِ شامس نی اتہِ سُہ ہیٚکہِ پنُن روزگار اصل پٲٹھۍ اتہِ کٔرِتھ کیازِ ٹوٗرسٹ ونکیٚنس زیادٕ پہن یِم گلاس کھٮ۪وان یِم چھِ وٕچھان یہِ چھِ نوٚوٕے کیٛاہتھن فصلہ ٹاؤن ہال